अस्सलाम वालेकुम स्टूडेंट्स, इस करो स्टार्ट डेटा इंटरप्रिटेशन नेक्स्ट लेक्चर। यथ लेक्चर मज करो कम इस करो ब्याख पाई चार्ट सिंपलीफाई। चलो इस करो गोडन क्वेश्चन स्टार्ट। ये पाई चार्ट क्या वन दपन परसेंटेज ब्रेकअप ऑफ एम्प्लॉयज ऑफ कंपनी एक्स अक्रॉस अक्रॉस डिफरेंट सिटीज। दपन यह कंपनी कंपनी एक्स अमिक एम्प्लॉयज डिफरेंट सिटीन मज़ करन तो यमन डिफरेंट सिटीन मज़ कम करन यून तदाद आमुत दिन परसेंटेजस मज। दिल्ली मज करन अमी कंपनी एक्स दुत परसेंट मगर अर्दाय शतो मज। मुंबई मज अकू परसेंट मगर अकू परसेंट ऑफ अर्दा शत। पटनास मज आठ परसेंट करन कम मगर अर्दाय शतो मज आठ परसेंट। कोलकाता चेन्नई तो पुणे इथे पट मगर अमी अर्दाय शतो मज। अस करें कम अथ पाई चार्टस रिलेटेड क्वेश्चन दिख बनकन यम क्वेश्चन करो सिंपलीफाई मगर गोडनेस गसेस एक्यूरेट वैल्यू आसुन पता। अगर मैं दिल्ली मन दो परसेंट करन एम्प्लॉयज कम मे गुद एक्यूरेट वैल्यू आसुन पता गो ये परसेंट कन्वर्जन करन खातर मे तरीक। अक तरीक गो कि अगर मैं टोटल एम्प्लॉयज कंपनी एक्सस मज कत्या अर्दा शत गो ये अर्दा शत ही एम्प्लॉयज मे होल होल पनस पानस मज हंड्रेड परसेंट। अगर बह जीरो कर खत्म अख शीत बने दह परसेंट ब्या जीरो चट अर्दा बनो अख परसेंट बनोवा ठीक यह गो अख तरीक। ब्या तरीक गो कि अगर मैं सपोज बह सु तरीक फिलहाल ये मगर यह गो ब्या तरीक अगर तुम तो कह स्टूडेंट ये सो हिसाब से कर दह परसेंट कर नसब सो पांच परसेंट डिवाइड कर गो पांच परसेंट ये कर डिवाइड जो गो नाइनटी गई पांच परसेंट जो परसेंट गई डायरेक्ट अर्दा जरबे अर्दा गई शेयि त्रे परसेंट गई चुवंजा इथे पे यह तरीक तेकू तुम कर डायरेक्ट वन बहुत इत पे बह लिख डायरेक्ट बह कर ब्या तरीक ये दिल्ली मन क्या युत कल मैं युद्ध एक्यूरेट वैल्यू तर फिक्र अद कर बहुत क्वेश्चन सिंपलीफाई। दिल्ली मन दो तरह परसेंट गो दो तरह परसेंट ऑफ मगर कमो अर्दायो शतो मन तुम पाई कि परसेंट मीनस आउट ऑफ ईच हंड्रेड यह गई अमिश फ्रैक्शनल फार्म इंटू अर्दा शत जीरो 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 कैंसल गोवा। अगर अर्दा जरब दो कर अर्दा जर गो शेयत त्रे कैरी अर्दा त्रे जर गो चुवंजा तो त्रे कस गई चुवंजा तो त्रे गई सतवंजा गो फाइव सेवन सिक्स एम्प्लॉयज कर दिल्ली मज कम अम पत। अगर बह पुणे निम पुणे मज कह परसेंट मगर ऑफ अर्दा शत सू कह गो कह बटा हथ परसेंट मीनस आउट ऑफ ईच हंड्रेड इंटू अर्दा शत जीरो खत्म अर्दा वनजार गो अर्दा अख कैरी अर्दा वनजार अर्दा तो गई कनव वन नाइन एट। अच्छा मुंबई मस बम्बई नाव रुत कोरहस ये चेंज यमो हिंदो यमो कर बेम परेशानी अकू परसेंट सू गो परसेंट मीनस अकू परसेंट ऑफ अर्दा शत परसेंट मीनस आउट ऑफ ईच हंड्रेड इंटू अर्दा शत जीरो खत्म अर्दा जरबे अकू एटीन वन जर गो एटीन अख एटीन टू जर शे तरह तो अख गई सत्र गया थ्री सेवन एट एम्प्लॉयज कर मुंबई मज। वम पटना पटनास मज कर आठ परसेंट एम्प्लॉयज मगर अमी कंपनी एक्स कंपनी एक्स मज क्या टोटल एम्प्लॉयज अर्दा शत परसेंट मीनस बे आउट ऑफ ईच हंड्रेड इंटू अर्दा शत जीरो खत्म एटीन एट जार ये तेल गो एट सट एट एट जार गो सिक्सटी फोर शाय कैरी एट वन जार आठ शे गई चौदह अख चौतजी कर पटनास मज एम्प्लॉयज अमी कंपनी एक्स वन नम बम पत क्या कोलकाता अत कत एच ही बाया शुड़ा परसेंट गो ऑफ अर्दा शत अच्छा पता कि परसेंट मीनस आउट ऑफ ईच हंड्रेड शुड़ा बटा हाथ
اِنٹو گوٚو اَرداہ شیٚتھ گوٚو زٕ زیٖرو ختم، اَرداہ ضربہِ شےٚ، اَرداہ ضربہِ اَرداہ، اَرداہ گٔے شیٚترٕہ، شیٚترٕہ گٔے شاٹَس منٛز کٔژ؟ شیٚترٕہ تہٕ شیٚترٕہ، اَرداہ اَرداہ گٔے شیٚترٕہ، شیٚترٕہ تہٕ شیٚترٕہ کٔژ گٔے شاٹَس منٛز؟ شیٚترٕہ شیٚترٕہ گٔے دُسَتَتھ نا، دُسَتَتھ دُسَتَتھ کٔژ گٔے؟ سَتھ ساس اکھ ہَتھ ژَتجی گٔے، اکھ ہَتھ تہٕ ژۄیتٲجی گٔے، گوٚو سِکِسٹیٖن، اَرداہ شیٚزار کوٗتاہ گوٚو؟ اَرداہ تہٕ اَرداہ گٔے شیٚترٕہ، شیٚترٕہ تہٕ اَرداہ گٔے ژُوَنٛزاہ، ژُوَنٛزاہ تہٕ ژُوَنٛزاہ کٔژ گٔے؟ ژُوَنٛزاہ تہٕ ژُوَنٛزاہ گٔے اکھ ہَتھ تہٕ ٲٹھ، گوٚو ٲٹھ دَہے کیری، ایٹیٖن وَنزَر گوٚو ایٹیٖن، ایٹیٖن تہٕ اَرداہ تہٕ دہ کٔژ گٔے؟ اَٹھووُہ، گوٚو ٹوٗ ایٹ ایٹ چھِ کَران کُل کَٹھس منٛز کٲم چھا؟ بہٕ اَنہٕ بیاکھ شیٖٹ کَرٕ بہٕ یوٗز ییٚتٮ۪ن تہٕ یَتھ پٮ۪ٹھ لیکھٕ بہٕ ییٚتٮ۪ن، تِکیازِ یہِ لیکھ وُنہِ ضروٗرت اَسہِ لَگیا، وٕچھ سا وۄنۍ نِمہٕ بہٕ اَمہِ پَتہٕ، وۄنۍ چھا پَتہٕ چِنَے، چِنہِ منٛز کۭتۍ چھِ باہ پٔرسَنٛٹ؟ مگر باہ پٔرسَنٛٹ آف اَرداہ شیٚتھ، سُہ گوٚو پٔرسَنٛٹ میٖنٕز آوُٹ آف ایٖچ ہَنڈرَڈ، اِنٹوٗ کَرٕ بہٕ اَرداہ شیٚتھ، زٕ زیٖرو کینسَل، اَرداہ زٕ زار گٔے شاٹَس منٛز شیٚیہِ تٕرٛہ، ترٛےٚ کیری، اَرداہ وَن زار، اَرداہ تہٕ ترٛےٚ کٔژ گٔے؟ ٲٹھ، ترٛےٚ گٔے کاہ، گٔے ٹوٗ وَن سِکِس، درٛاو اَسہِ ویلیوٗ تَمامَن ہُنٛد، وۄنۍ کَرو أسۍ کوسچن سٹارٹ چھا؟ پرٛیکٹِس چھُ گوٚبُر کَرٕنۍ یِمن پاے چاٹن باس، سِمپلِفِکیشن پَزِ واریاہ زیادٕ سہل پَتہٕ، ییٖژ تُہۍ پرٛیکٹِس کٔرِو ڈی آی سیٚٹن تیوٗت گژھِ آسٲیِش یِم کوسچن کرنَس، ٹھیٖک چھا؟ وۄنۍ کرو أسۍ گۄڈنیُک کوسچن چھا، گۄڈنیُک کوسچن دِمو أسۍ نظر کیاہ وَنان گۄڈنیُک کوسچن چھا، اِف 25% آف ٹوٹل نمبر آف ایمپلایز ؤرکِنگ اِن دہلی آر فیلٕز، دَپان اگر ہسا 50% یِم ژےٚ ٹوٹل ایمپلاے چھِ نہ دہلی منٛز کٲم کران، دَپان یِمو ٹوٹلو منٛز اگر 50% چھی کٲم زنان مٔہنی، دَپان تیٚلہِ وَنکھا ژٕ مٔہنی کۭتۍ کَرَن اَتہِ کٲم اَتھ دہلی منٛز، یۄس یہِ کَمپٔنی ایٚکسٕک ایٚمپٕلایِز یِم ٹوٹَل چھِ کۭتیاہ؟ 32%، یِمو 32% منٛز، تۄہہِ چھو پَیی دہلی منٛز یِم 32% درٛایہِ اَسہِ تیوٗت تعداد کیٛاہ درٛاو؟ 567 درٛاوا، یِمو 567 منٛز، کوسچن فٔسٹ، دَپان یِمو 567 یِم ژےٚ درٛایہِ چھِ ییٚتہِ ایٚمپٕلایِز کٲم کَران دہلی منٛز، دَپان یِمو 567 منٛز اگر 50% چھی کٲم کَران، تِم چھے زنان مٔہنی، تِم چھی لیڈی ایٚمپٕلایِز، دَپان ژٕ وَنکھا سا میل کۭتیاہ کَران؟ وۄنۍ اگر 567 چھِ اَسہِ ٹوٹَل ایٚمپٕلایِز کٲم کَران اَتہِ دہلی منٛز، 50% کَرو أسۍ، 50% آف 567 درٛاو اَسہِ، تِم گٔے فِمیلٕز، پَتہٕ کَرو 567 کَرو تِمٕے ماینَس، اَسہِ نیرن نہٕ میلٕز، تِکیازِ میلٕز تہٕ فِمیلزٕے آسن کٲم کَران، آسن نہ کِنہٕ بیٚیہِ کیٚنٛہہ بیٛاکھ آسہِ تھٲڈ پٔرسَن، نہ، گوٚو میل پٕلَس فِمیل چھِ کٕم؟ میل پٕلَس فِمیل چھِ 567، فِمیل کٔژ چھِ؟ 50%، مگر یِموٕے 567 منٛز تِم درٛایہِ، أسۍ کَرو 567 ماینَس فِمیلٕز، اَسہِ نیرن میلٕز، کیٛاہ؟ مگر گۄڈنٮ۪تھ کَرٕ بہٕ کٲم، بہٕ وٕچھ کہِ 25% آف 567 کۭتۍ چھِ، تِکیٛازِ 25% آف 567 یِم چھِ، یِم کٕم چھِ؟ یِم چھِ فِمیلٕز، چھا؟ گوٚو بہٕ لیکھ ییٚتٮ۪ن ایف، فِمیلٕز کیٛاہ چھِ؟ 25% آف 567، گوٚو بہٕ ہیٚکہٕ ییٚتٮ۪ن بدل چیٖز کٔرِتھ یوٗز، وٕچھ سا 567 یِم چھِنو، یِم چھِ پنٛنِس پانَس منٛز 7%، چھا؟ ڈِوایڈ کَر زٕ، ٹوٗ ٹوٗ زار فور، ٹوٗ ایٹ زار گوٚو 16، ٹوٗ ایٹ زار گوٚو 16، یِم کٔژ گٔے؟ یِم گٔے 15%، چھا؟ بیٚیہِ کَر نٮ۪صٕب، ٹوٗ وَن زار ٹوٗ، ٹوٗ فور زار ایٹ، ٹوٗ فور زار ایٹ، یِم کٔژ سا گٔے؟ یِم گٔے شاٹَس منٛز 50% گٔے درٛاے مےٚ، گوٚو 50% درٛاے مےٚ ڈایریکٹ، ییٚمہِ منٛز ہوٚو مےٚ وَرٲے کَرنہٕ 25/100، مےٚ کیٛازِ کوٚر اَتہِ 100؟ تِکیٛازِ اوس مےٚ 18%، زیٖرو زیٖرو گٔے ختم اَوَے، گوٚو 50% 567 کۭتیٛاہ درٛاے مےٚ ڈایریکٹ؟ اَکھ ہَتھ ژۄیتٲجی، گوٚو فِمیل کۭتیٛاہ چھِ؟ اَکھ ہَتھ تہٕ ژۄیتٲجی چھا؟ مگر اَسہِ چھِ پَتہ فِمیل پٕلَس میل چھِ اَتھ کَمپٔنی منٛز کۭتیٛاہ؟ 567، میل کۭتیٛاہ گٔے تیٚلہِ؟ 567 ماینَس فِمیل، گوٚو میل آسن کۭتیٛاہ؟ 567 ماینَس فِمیل کۭتیٛاہ درٛایہِ؟ اَکھ ہَتھ تہٕ ژۄیتٲجی، گوٚو میل آسن شیٚن والو ژور، تَتہِ روٗدۍ زٕ، سَتَن والو ژور، تَتہِ کٔژ روٗدۍ ترٛےٚ، پانٛژنٕے اَکھ تہٕ ژور، ژور ہَتھ تہٕ دۄیہِ تٕرٛہ، دیٖتو نظر چھا کانٛہہ آپشَن؟ یَس، ژور ہَتھ دۄیہِ تٕرٛہ چھا؟ ژور ہَتھ تہٕ دۄیہِ تٕرٛہ چھا کانٛہہ آپشَن؟ ژور ہَتھ شیٚیہِ تٕرٛہ، ژور ترٛےٚ ہَتھ، یہِ کٕہٕنۍ چھُنہٕ، اَتھ یی گوٚبُر نان آف دِ، گوٚو یہِ گوٚو گۄڈنیُک کوسچن کَمپٕلیٖٹ، وۄنۍ تُلو أسۍ نیکٕسٹ کوسچن چھا، وۄنۍ تُلہٕ بہٕ دوٚیِم کوسچن، دوٚیِم کوسچن کیاہ وَنان وٕچھ سا، دوٚیِم کوسچن کیاہ چھُ وَنان، دوٚیِم کوسچن وَنان، دَپان اِف 2/9 آف ٹوٹل نمبر آف ایمپلایز ؤرکِنگ اِن چِنَے، دَپان یِم چِنَے منٛز چھِنہ کٲم کَران ایمپلایز، چِنہِ منٛز کۭتیاہ کٲم کَران ایمپلایز؟ بہٕ تھاوٕ پٮ۪ٹھ کَنۍ لیکھِتھ چِنَے،
اسہ کور بنکن. چینی مز کتیا کران کام؟ چینی مز کران کام باہ پرسنٹ بوٹ باہ پرسنٹ کئی درائے مے چنائی باہ پرسنٹ کتنا چنائی یہ چنائی باہ پرسنٹ کئی گئے زات شڑا گو زات شڑا ٹوٹل کران ایمپلائز کام باہ پرسنٹ از اکوالنٹ ٹو کت زات شڑا گو زات شڑا ایمپلائز کام کران چینی مز دپن اگر ہسا یمو دویو ہتو شڑائے مز کم 2/9 آف ٹوٹل نمبر آف ایمپلائز ورکنگ چنائی وائے ٹرانسفرڈ دپن اگر 2/9 پارٹ آف اگر 2/9 پارٹ آف ایمپلائز یم کام اس کرن کتی چنی مز تم کتی کرن زات شڑا گو 2/9 پارٹ آف زات شڑا اگر یمائی ٹرانسفر کرن دپن یمائی 2/9 پارٹ آف یم ایمپلائز اس کام کرن چنی مز اگر تم تلک تت کوت برک تم کرک ٹرانسفر پٹنا کرکھا پٹنس مز پٹنس مز کتیا آل ریڈی پٹنس مز آل ریڈی 8% 8% کت گئی تم 8% کت برابر پٹن تم اکھ ہتھ ژویتاجی گو اکھ ہتھ ژویتاجی آل ریڈی پٹنس مز کام کران اگر بہت لکھ پٹنا پٹنس مز 8% مگر تم گئی اکھ ہتھ ژویتاجی گیا مے لکھ یتن سائڈس لکھا پٹنس مز آل ریڈی اکھ ہتھ ژویتاجی کران کام چھا مگر دپن یمو اکھ ہتھ ژویتاجی ورائے کرکھ کام 2/9 پارٹ یم اس نا کام کران کتہ چنی مز 2/9 حصہ تلک تمہ مز نیو کت پٹنا رلک پٹن کن ست دپان تھی ورنہ پٹنس مز کتیا وی ٹوٹل کام کران ایمپلائز گو اگر پن اکھ ہتھ ژویتاجی بیگ یم 2/9 پارٹ آف زات شڑا وچھو یہ کوتا گو 2/9 پارٹ آف زات شڑا کیا گو زات شڑا ڈائریکٹ بوجھ کوتا گو 9 9 1 9 2 گو 18 گیا اتک چڑے 8 3 کا 6 3 9 4 گو 6 3 گیا گو تم درائے 4 2/9 پارٹ آف زات شڑا کوتا گو تم درائے 24 چھا گو 24 چھ تلمت چنی مز یم چھ سوزمت پٹنا اما پٹنا مز کتیا گیا ٹوٹل ٹوٹل ایمپلائز پٹنا مز تم گئی اخ پتیم یم کام اس کرن آلریڈی 8% تم اس اخ 34 پلس گژھنس یم نئی رلے 24 تم کس گئی 4 گئی 8 4 2 گئی 6 بیٚیہِ 1 6 8 چھا کانٛہہ آپشن یس دوٚیِم آپشن یتھ یا یہِ گوٚو ختم کٔژِم کوسچن اسہِ یہِ گوٚو ژوٗرِ یہِ گوٚو دۄیہِ تٲجِم کوسچن وۄنۍ تُلو أسۍ امہِ پتہٕ گوٚو نیکسٹ کوسچن چھا نیکسٹ کوسچن کٔژِم سا چھُ یہِ چھُ 33 تھٲیِو نہ تتھ 33 33 کیاہ ونان دپان ٹوٹل نمبر آف ایمپلایز ورکنگ اِن کولکاتا فارمز اپراکسِمیٹلی وٹ پٔرسنٹ آف دَ ٹوٹل نمبر ایمپلایز ورکنگ اِن ممبئی دپان تُہۍ ؤنِو سا تِم ایمپلایز یِم کٲم کران کولکاتاہس منٛز تِم کۭتیاہ پٔرسنٹ چھِ کٕمو کھۄتہٕ یِم کٲم کران ممبئی منٛز بہٕ کرٕ کٲم بہٕ لیکھ تِم ایمپلایز یِم کٲم کران کتہِ کولکاتا ای کے گوٚو ایمپلایز ورکنگ اِن کولکاتا اتھ کتھ سۭتۍ کر کمپیر وِد ریسپیکٹ ٹو ایمپلایز ورکنگ اِن ممبئی پٔرسنٹ مسلہٕ چھُ ملٹِپلاے کران 100 سۭتۍ چھا ؤنِو سا تِم ایمپلایز یِم کٲم کران کولکاتاہس منٛز تِم کۭتیاہ چھِ کولکاتا پھر بہٕ ییٚتٮ۪ن کولکاتاہس منٛز کۭتیاہ کولکاتا 16% تِم گٔے 768 گوٚو بہٕ لیکھ ییٚتٮ۪ن 768 ڈِوایڈ کیاہ سا کرس ڈِوایڈ کرس بہٕ ڈایریکٹ یِم کٲم کران ممبئی منٛز ممبئی منٛز کۭتیاہ کران ممبئی منٛز ممبئی 378 ملٹِپلاے کرس 100 سۭتۍ تِکیازِ پٔرسنٹُک مسلہٕ چھُ چھا وٕچھ سا 2 1 2 2 8 16 2 9 18 گوٚو تھاو سا نظر ییٚتٮ۪ن 2 5 10 2 0 0 چھا وٕچھ سا بہٕ کیاہ کرٕ وۄنۍ کٲم اکھ بہٕ کرٕ 9 8 9 9 3 گٔے 18 ترٛےٚ سۭتۍ ڈِوزِبٕل اے نمبر اِز ڈِوزِبٕل باے 3 اِٹ اِز سم اِز ڈِوزِبٕل باے 3 3 6 18 3 3 9 یہِ تہِ 8 3 گٔے 16 17 18 یہِ تہِ آسہِ 3 9 گوٚو 27 اکھ ژڑیو 3 6 گوٚو 18 گوٚو 3 2 گوٚو 6 3 1 3 3 3 9 3 2 6 گوٚو گوٚو 2 3 × 5 بٹہٕ اکوُہ درٛاو مےٚ گوٚو مےٚ کیاہ درٛاو مےٚ درٛاو 2 3 × 5 بٹہٕ اکوُہ درٛاو مےٚ وٕچھ سا مےٚ کیاہ درٛاو سُہ گوٚو اگر بہٕ ملٹِپٕل کرٕ ییٚتٮ۪ن 0 چھُ یِتھٕے پٲٹھۍ 5 2 گوٚو 10 اکھ کیری 5 3 15 تہِ گژھِ 16 بٹہٕ اکوُہ گوٚو بوٗجی گژھن مےٚ برابر تلہٕ اگر بہٕ یہِ مےٚ چھُ یتھ والُن اکوُہے گوٚو 16 چھِ مےٚ بٲگراوٕنۍ اکوُہن منٛز اکوُہن بٲگراوٕنۍ 16 اگر بہٕ یہِ اکھ کرٕ ختم فِلحال بہٕ لیکھٕ وُہے بوٗجوٗ کوٗتاہ وُہ ییٚلہِ بہٕ نِمہٕ 0 0 گژھِ کینسل 2 8 16 2 0 گوٚو 60 نیرِ مےٚ گوٚو اگر بہٕ 16 بٲگراو وُہن اتی 60 شیٖتھ حِصہٕ یِمن
مگر مےٚ چھُ اکھ وُہر بٲگراوُن، گوٚو تیٚلہِ یی نہٕ شیٖتھ کینٛہہ، تیٚلہِ یی شیٖتھ کَمٕے، مگر شیٖتھ تھوٚو معموٗلی کَمٕے پَہن، شیٖتھ کَمٕے پَہن، یا گوٚو بہٕ دِمہٕ گۄڈٕ آپشَن نظر، مےٚ چھُ آپشَن شُسَتَتھ، دۄیہِ شیٖتھ ٹوٹَل یی نہٕ کِہیٖنۍ، تِکیٛازِ مےٚ چھُ شیٖتھ کَمٕے، پانٛژھ شیٖتھ ٹوٹلی یی نہٕ کِہیٖنۍ اگر بہٕ اِلِمنیشَن میتھڈ کَرٕ، اَروَنٛزاہ یی نہٕ بِلکُلٕے، تِکیٛازِ شیٖتھ تھوڑا کَم، شیٖتھ ٹُو سَتَتھ آسہِ درمیان کَرَن لایِن، کُنسَتَتھ یی نہٕ بِلکُلٕے کِہیٖنۍ، تِکیٛازِ یہِ چھُ شیٖتھ ٹُو سَتَتھ، مگر پانٛژھ سَتَتھ ہیوٚر کَرِ درمیان لایہِ کَریا، تِکیٛازِ ییٚلہِ مےٚ وُہَن بٲگرو مےٚ آسہِ شیٖتھ شیٖتھ، اَکوُہَن بٲگرو یی شیٖتھ معموٗلی تھوڑا کَم، وۄنۍ چھُ شُسَتَتھ، بِلکُل یی شُسَتَتھ، بہٕ کَرٕ ڈایریکٹ وۄنۍ، تِکیٛازِ اِلِمِنیشَن میتھڈ چھُ بِلکُل کَرُن گوٚبُر یوٗز، تِکیٛازِ یہِ چھُ زیادٕ میتھڈ مَدد دِوان ییٚتٮ۪ن، تۄہہِ وٕچھو کہِ مےٚ پوٚر پَنٕنۍ مطلب دٮ۪ماغ تہِ چھُ لَڑاوُن آپشَنَن منٛز، ٹھیٖک چھا، گوٚو 76% یی یَتھ، سُہ کٔژِم آپشَن چھُ گوٚبُر، سُہ گۄڈنیُکُے آپشَن، یہِ گوٚو کٕلیَر کٔژِم کوسچن اَسہِ، یہِ گوٚو 43rd مطلب 33rd کوسچن گوٚو کَمپٕلیٖٹ، وۄنۍ تُلو أسۍ گوٚبُر نیکٕسٹ کوسچن چھا، وٕچھ سا نیکٕسٹ کوسچن کیٛاہ چھُ اَسہِ وۄنۍ، چلو نیکٕسٹ کوسچن کیٛاہ چھُ، نیکٕسٹ کوسچن وَنان دَپان فِل دَ بٕلینٛکٕس، فِل دَ بٕلینٛک سُپیس اِن آرڈر ٹُو میک دَ سینٹینس کۄریکٹ ایز پٔر دَ گِوٕن اِنفارمیشن، دَپان یۄس یہِ بٕلینٛک چھِ اَتٮ۪ن دِتھ یہِ کٔرِو تُہۍ فِل، مگر اِنفارمیشن چھِ دِتھ بۄن کَرُن، دَپان ٹوٹل نمبر ایمپلایز ؤرکِنٛگ اِن ڈے ڈیش اِز مور دین دَ ٹوٹل نمبر آف ایمپلایز ؤرکِنٛگ اِن پوٗنے اینٛڈ چِنے، دَپان تُہۍ ؤنِو سا اَتٮ۪ن یُس تۄہہِ پاے چارٹ چھُو دِتھ، تُہۍ ؤنِو سا مےٚ کہِ کٕم ایمپلایز، ٹوٹل نمبر آف ایمپلایز، کٕم ایمپلایز چھِ، مطلب کَتھ سِٹی منٛز چھِ یِم ایمپلایز چھِ، کُنی کۄس سِٹی چھِ، یا زٕ تہِ آسن رَلٲیِتھ، تِم کٕم سِٹی چھِ یِمن منٛز ایمپلایز چھِ کٲم کران، تِم چھِ زیادٕ، کَمہِ کھۄتہٕ تِمن ایمپلایز چھِ پوٗنے تہٕ چِنی منٛز کران کٲم، اگر تُہۍ دوٗری دِیو نہٕ مطلب پاے چارٹس کُن نظر، دوٗری پاے چارٹس منٛز کیاہ نَنان دوٗری، اڑا دوٗری نَنان کیاہ نَنان پاے چارٹس منٛز دوٗری، دوٗری نَنان کہِ یِم ہسا کٲم، یِم کٕم یِم دہلی منٛز چھِ نہ دہلی، دہلی منٛز چھِ وایا 2-3% چھِ یا دہلی منٛز چھا 2-3%، گوٚو 2-3% چھِ دوٗری باسان زیادٕ، کَمہِ کھۄتہٕ پوٗنے تہٕ چِنہِ کھۄتہٕ، وۄنۍ چھُ مےٚ بیٛاکھ آپشَن پوٗنے اینٛڈ پَٹنہ، پوٗنے تہٕ پَٹنَس منٛز کۭتیٛاہ کَران دۄنوَے، پوٗنے منٛز چھِ 18%، پوٗنے منٛز چھُ سوری 10%، پَٹنَس منٛز گوٚو 8 کٔژ گٔے 19%، 19% تَمہِ پَتہٕ تہِ کَم 2-3 کھۄتہٕ، گوٚو دوٗری باسان 19% تَمہِ پَتہٕ تہِ کَم کَمہِ کھۄتہٕ، تَمہِ پوٗنے چِنے کھۄتہٕ، پوٗنے تہِ چِنیَس منٛز کۭتیٛاہ چھِ، پوٗنے تہِ چِنہِ منٛز چھِ سَمان کوٗتاہ 23%، یِم چھا تَمہِ پَتہٕ تہِ کَم، 10 گٔے 19%، گوٚو اِسلیے دہلی کُنہِ زٔنِس 23% چھا، گوٚو اِسی لیے دہلی منٛز چھِ یِم دہلی منٛز چھِ ایمپلایز کَران کٲم، تِم چھِ زیادٕ کٕمو کھۄتہٕ، تِم ایمپلایز یِم کٲم کَران پوٗنے تہِ چِنہِ منٛز ڈایریکٹ، مطلب ٹُگیدر یِکوٹَے، گوٚو اَتھ کُس آپشَن یی دوٗری گوٚبُر، اَتھ یی دوٗری کٔژ، ژوٗرِم آپشَن، گوٚو ژوٗرِم آپشَن کیٛاہ چھُ، دہلی، گوٚو اَتھ یی گوٚبُر ژوٗرِم آپشَن، سُہ گوٚو دہلی، یہِ گوٚو ڈایریکٹ، یہِ کھے کٔژ تانۍ، وِدِن سیکنڈٕز گوٚو یہِ کوسچن کَمپٕلیٖٹ، گوٚو وۄنۍ چھُ پانٛژھ سُہ کوسچن، سُہ کیٛاہ چھُ گوٚبُر وَنان، دَپان وٹ اِز دا ریسٹرکٹِو ریشو بِٹویٖن دَ ٹوٹل نمبر آف ایمپلایز ؤرکِنٛگ اِن پَٹنہ، دَپان تُہۍ ؤنِو سا ریشو کَتھ کَتھ درمیان، ریشو ؤنِو تُہۍ کہِ تِم ایمپلایز یِم کٲم کَران پَٹناہَس منٛز، تَمیُک ریشو ؤنِو تُہۍ کَتھ سۭتۍ، یِم ٹوٹل نمبر آف ایمپلایز ؤرکِنٛگ کَران دہلی منٛز، یِم دہلی منٛز کَران ایمپلایز کٲم، تَتھ کٔرِوا تُہۍ ریشو کَتھ سۭتۍ، یِم پَٹناہَس منٛز کَران ایمپلایز کٲم، گوٚو بہٕ کَرٕ ڈایریکٹ، بہٕ کَرٕ پَٹنہ، پَٹناہَس منٛز یِم ایمپلایز کٲم کَر، اَتھ کَرٕ بہٕ کَتھ سۭتۍ ریشو، یِم دہلی ایمپلایز چھا، پَٹناہَس منٛز کۭتیاہ ایمپلایز کَران کٲم، وٕچھ سا یہِ تھٲیزیو گوٚبُر یاد، یہِ ریشوُک مَسلہٕ آسہِ نہ پَتہٕ آسہِ دِتھ پٔرسَنٹَن منٛز آسہِ دِتھ پاے چاٹ یا بیٚیہِ کیٚنٛہہ، گوٚبُر تُہۍ ٲسۍزیو نہٕ ایٚکوٗریٹ ویلیوٗ نِوان کیٚنٛہہ، تُہۍ ٲسۍزیو نِوان کیٚنٛہہ پٔرسَنٹ ویلیوٕے، پٔرسَنٹ تھرٛوٗ تہِ ہٮ۪کو أسۍ ریشو کٔرِتھ، تَمہِ ساتہٕ چھُنہٕ ایٚکوٗریٹ ویلیوٗ نیُن کیٚنٛہہ، پٔرسَنٹ تھرٛوٗوٕے نِمو ڈایریکٹ، ؤنِو سا تُہۍ مےٚ پَٹناہَس منٛز کۭتیاہ ایمپلاے چھِ کٲم کَران، پَٹنہ اگر وٕچھو أسۍ پَٹناہَس منٛز کۭتیاہ پٔرسَنٛٹ چھِ، پَٹناہَس منٛز 8% چھا، گوٚو بہٕ کَرٕ کیٛاہ، پَٹنہ منٛز گوٚو 8%، گوٚو 8 ڈایریکٹ لیکھٕ بہٕ، اِز ٹُو کیٛاہ کَرٕ بہٕ، دہلی منٛز کٔژ چھِ 2-3، گوٚو 8-1-8-4-0 گوٚو 32، سُہ گوٚو 1:4 ریشو درٛاوا، گوٚو 1:4 آسہِ پَٹناہَس منٛز یِم ایمپلایز کَران کٲم، کَتھ سۭتۍ، یِم دہلی منٛز کَران ایمپلایز کٲم، ٹھیٖک چھا، گوٚو اَتھ کٔژِم آپشَن یی، اَتھ یی گوٚبُر ڈایریکٹ ترٛیٚیِم آپشَن، یہِ گوٚو بیٛاکھ ڈی آی سیٚٹ کَمپٕلیٖٹ یُس پاے چارٹَس پٮ۪ٹھ اوس بیس، اوکے، اللہ حافِظ.